کینٛہہ أسۍ بیٚہمو اَتھ سبزی پَتہٕ أسۍ بیٚہمو اَتھ فراڈَس پَتہٕ أسۍ بیٚہمو اَتھ اِمزالمینٹَن پَتہٕ تہِ گوٚژھ نہٕ گژھُن کینٛہہ اَسہِ گوٚژھ اَکھ نٔو اَکھ چینٛج اَکھ یِن أسۍ ییٚمہِ ساتہٕ گژھو اگر أسۍ کانٛہہ زیٖز نَفر یِوان چھُ بینٛکَس پٮ۪ٹھ أسۍ کوٗتاہ عزت کَران تٔمِس تٔمِس چھُ وَتھان أسۍ تھوٚد کانٛہہ عامِس نَفر یِوان تٔمِس وَتھان أسۍ تھوٚد اَسہِ ٲسۍ بَنٛڈپورِ کینٛہہ زِٹھۍ پانٛژھ شےٚ تِمَن ٲسۍ پونٛسہٕ وونٛسہٕ مگر اَکھ ٲسۍ تِم دینہٕ دار بیٚیہِ ٲسۍ اَمانت دار تِم اوس عام عادت تِم ٲسۍ یِوان جُمعہ دۄہ نِماز پٔرِتھ مےٚ نِش چلو أسۍ چاے پَتہٕ بینٛکَس پٮ۪ٹھ بیٚہمو أسۍ پَتہٕ واریاہ دوٚپُکھ ہے مُفت چاے چھُ تِمَن چینو یہِ چھُ مگر کینٛہہ چیٖز چھِ اَسہِ یِم ڈایریکٹ بینٛک ٹرٛانسفَر اوس یُس ڈایریکٹ بینٛک ٹرٛانسفَر سُہ چھِنہٕ أسۍ وۄنۍ کَران کینٛہہ تَمہِ موٗجوٗب چھِنہٕ أسۍ ہٮ۪کان تۄہہِ اِنشورَنس کِہیٖنۍ نَتہٕ چھِ ہر کُنہِ بینٛکَس پٮ۪ٹھ اِنشورَنس پالسی تہِ موٗجوٗد مےٚ باسان تۄہہِ آسیو ساروِیو اِنشورَنس کوٚرمُت باہ بَرٲتی کوٚرمُت چھُ باہ بَرٲتی چھُ اِنشورَنس باہ بَرٲتی چھُ اِنشورَنس کوٚرمُت کِتھ پٲٹھۍ اوس کوٚرمُت اچھا 300 کٲنٛسہِ اِنشورَنس کوٚرمُت مَنیجر دوٚپُس أمِس کیٛاہ دٔلیٖل دوٚپُس یِم پونٛسہٕ گٔژھۍ اَسہِ واپَس کَرٕنۍ یِم رۄپیَس 5,000 چھِ اَسہِ مٲلۍ سٕنٛدی سُہ موٗد نہٕ أمۍ سُنٛد 5,000 کٲم تۄہہِ چھُ مےٚ مٲلۍ اِنشورَنس تہِ کوٚرمُت ژےٚ ہَسا مےٚ 2,000,000 ژَل مٲلۍ سٕنٛز ڈیتھ سٹِفِکیٹ پَتہٕ تَتھ 2,000,000 سُہ بینٛکَس پٮ۪ٹھ کُنہِ تہِ بینٛکَس پٮ۪ٹھ یہِ چھُ گژھان صرف مے یَس منٛز مے بغٲر چھُنہٕ یہِ گژھان کُنے رٮ۪تھ مے یَس منٛز چھُ گژھان کُنہِ تہِ بینٛکَس پٮ۪ٹھ تِمَن چھُ تَتہِ وَنُن دَپُن چھُ اَسہِ کٔرِو حظ 10,000 رۄپیَن ہُنٛد اِنشورَنس تِم دِن اَتھ أکیٛاہ یہِ فارم اَکھ تۄہہِ 10,000 رۄپیَن اِنشورَنس کٔرِتھ یہِ چھُ جے کے بینٛکُک فارم تِم دِم یِہوٚے فارم اَکھ تۄہہِ تۄہہِ چھُو صرف اَتھ پَنٕنۍ کَنسَلٹ کَرٕنۍ تۄہہِ چھُو اَتھ دَسخت کَرُن بیٚیہِ چھُ اٮ۪کاوُنٛٹ نمبر لیکھُن بیٚیہِ چھُ کٕہٕنۍ تۄہہِ چھُو کے وَے سی دیُتمُت تۄہہِ چھُو اٮ۪کاوُنٛٹ کھُلِو جے کے بینٛکَس منٛز یا کُنہِ تہِ بینٛکَس منٛز تِم کَرنو تۄہہِ آن لاین اِنشورَنس تِمَن چھُ تی یوت گژھُن مگر میسی منٛز گژھُن اگر پَتہٕ جوٗنَس منٛز گژھِو پَتہٕ گژھِ نہٕ نٔیِس میس نہٕ سُہ اِنشورَنس کِہیٖنۍ تۄہہِ چھُو جوٗنسٕے منٛز گژھُن تۄہہِ چھُو اِنشورَنس کَرُن میسی منٛز جوٗنَس منٛز گژھِ نہٕ پَتہٕ ؤریَس گژھِ نہٕ نٔیِس میس سۭتۍ کِہیٖنۍ کہِ اَکی لَٹہِ چھِ گورمینٹ ٹرٛان دِوان بینٛک ٹرٛان دِوان اَکی لَٹہِ چھُ گٔژھ چھَنہٕ یِتھَے اَکھ چھُ اگر تُہۍ باہ جو صاحب آج آپ نے فائنینشیل لٹریسی کیمپ کیا تو کیا مقصد تھے اس کے ایف آئی ایف کیمپ جو ہم نے آج کیا لٹریسی فائنینشیل کیمپ یہ نبارڈ نے اسپانسر کیا تھا اویئر کرنے تھے لوگ ان کے بارے میں جو ڈیجیٹل پروجیکٹ ہمارے ہیں جو انشورنس اسکیمیں ہماری ہیں جو ہماری لون اسکیمز ہیں اور جو ان کا پروٹیکٹ پیسہ بینک میں ہے اسے کیسے پروٹیکٹ کرنا ہے کیونکہ آج سر پہ کرائم زیادہ ہو رہا ہے اس لیے ان کو ہم نے انہیں بتایا کہ آپ کو بینک کے ساتھ کیسے رشتے بنانے ہیں اور کیسا اپنا ڈپازٹ کرنا ہے اور آپ کے پیسے کیسے سیف رہیں اور ہم آپ کو کیسے لونز دے سکتے ہیں اور کون سی فیسلٹیاں پرووائڈ کر سکتے ہیں ان امپلائڈ یوتھ کافی کئی بار انہوں نے شکایت کیا ہے کہ بینکوں سے ان کو پازیٹو ریسپانس نہیں مل رہا ہے تو کیا کہیں گے آپ اس کے بارے میں یہ کہنا چاہتا ہوں کہ اگر پازیٹو ریسپانس انہیں نہیں ملا ہے لیکن آج کل جو گورنمنٹ کا پرپوزل ہے آج کل ان پہ زیادہ تھرسٹ ہے کہ جو ان امپلائمنٹ یوتھ ہے ان کو پی ایم ای جی پی یا کے وی آئی پی ہے کے وائی سی میں ان کو ہم لون سینکشن کر رہے ہیں وہ چھوٹی چھوٹی یونٹ ایسٹیبلش کر رہے ہیں اور ہماری بینک کے پاس بھی کچھ اسکیمیں ہیں جو میں نے انہیں بتائی دی ہیں آج کے بعد انشاءاللہ ہم کوپریٹ بینک کی طرف سے اور باقی بینکوں کی طرف سے یہی کوشش یہی کہ ہم امپلائمنٹ جنریشن آگے بڑھے اور تاکہ ہمارا جو یوتھ ہے وہ اپنے ٹانگوں پہ کھڑا ہو سکے دور دراز علاقوں کے لیے کیا اقدامات اٹھانے جا رہے ہیں دور دراز کے ہم جو ہم ایک پروگرام کر رہے ہیں یا اصلی ان بینکڈ ایریا کے لیے ہم کر رہے ہیں ہم ہرائک علاقے میں جا رہے ہیں اس وقت میں ہمارے دو پروگرام ہو رہے ہیں وہ دور دراز علاقوں میں ہی وہاں جا کر ہم لوگوں کو اویئر کریں گے کہ آپ کا پیسہ جو ہے وہ آپ کو کیسے سیو کرنا ہے بینک میں کیسے رکھنا اور ہم آپ کو کون سی لونس دے رہے ہیں کون سی فیسلٹیاں دے رہے ہیں تو کیا میسیج رہے گی سر آخر میں ہماری میسیج یہی رہے گی کہ لوگ بینکوں کے ساتھ رشتہ بنائیں اور جس کے لیے وہ لون نکالیں اور وہ یونٹ اسٹیبلش کریں تاکہ بینک والوں کو بھی آگے لون دینے میں کوئی مشکلات پیش نہ آئیں